اسلام علیکم. آز کریو اسی آرڈر اس میں گاڑین چاہتا ہوں سکریش رائش لگ میں تو ایم سے کروک تیم گوہ با وچھو یہ کہہ رہا کام کی نینا چلو اس کھولو نکوڑ لیکن یہ سکریش ہے گوڑڈیم دائزید پاش مون ماتوز اونجے سید ماتوز سراسا شو گیسا گیا ہاتھ دوماز امی دائزیدم پاش دوماز صحیح پاہم پاش شو کیا گیساس مے باسان ہتنس گژھن چھ مے 2000 روپے کوٚرمُت ایمازون پٮ۪ٹھ آ گٲوے گوس آ سکریش میٹوس اگر فیس بکس پہ وچان چھو فالو کریو اگر یوٹیوبس پہ وچان چھو تیل کریو سبسکرائب آہا میٹو سے آت میں روٹ بھی موت چلو ایک یہ چیز اڈھن آج چھو واریا سکریش تو پھر آل کرو کر ایک یہ دموز بے پاش جاتی از دیشن فاشن کیا میٹیوس ہے ایجا تے میٹیوس سکریش ہے گو گرب مگر یہ کہتے سوئی سکریش ریمو اس پینٹ سائسی اگر تۄہہِ تہِ آسیو آرڈر کرُن تہٕ نمبر چھُ پٮ۪ٹھ کَنۍ دِتھ تیٚلہِ کٔرۍزیو فون نتہٕ کٔرۍزیو میسیج